لله رب العالمين۔ محترم اساتذہ کرام، حاضرین انجمن، مہمان عظام، میرے بھائیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ سُنٛد چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ مسلمان گرن اندر پٲدٕ کٔرۍ اور اَسہِ کٔرِن لاتعداد نعمژٕ عطا، یِمن نعمژن ہُنٛد أسۍ شُمار بالکل تہِ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ۔ اور یِمو ساروی نعمژو منٛز دِژ اللہ تبارک و تعالیٰ ہن ساروی کھۄتہٕ بجہِ ترٛےٚ نعمژٕ، یِم زن اللہ تبارک و تعالیٰ ہن أکِس انسانس عطا کٔرۍ۔ اور تِمو ترٛیٚیو نعمژو منٛز چھِ اکھ نعمت یہِ کہِ اللہ تبارک و تعالیٰ ہن کٔر أکِس انسانس عقل عطا۔ امہِ عقلہِ ہٕنٛدِ ذٔریعہٕ سۭتۍ چھُ اکھ انسان اللہ تبارک و تعالیٰ سُنٛد محبوب تہِ بنان، اور امہِ عقلہِ ہٕنٛدِ ذٔریعہٕ سۭتۍ چھُ اکھ انسان اللہ تبارک و تعالیٰ سُنٛد دُشمن تہِ بنان۔ امہِ عقلہِ ہٕنٛدِ ذٔریعہٕ سۭتۍ چھُ اکھ انسان حلال کامہِ منٛز اور حرام کامہِ منٛز پانہٕ ؤنۍ اختیار ہٮ۪کان کٔرِتھ کہِ کۄس کٲم چھِ حلالٕچ کٲم اور کۄس کٲم چھِ حرامٕچ کٲم۔ امہِ عقلہِ ہٕنٛدِ ذٔریعہٕ سۭتۍ چھُ اکھ انسان یہِ ہٮ۪کان پرٛزنٲوِتھ کہِ کمہِ کامہِ سۭتۍ گژھِ مےٚ اللہ تبارک و تعالیٰ ناراض اور کمہِ کامہِ سۭتۍ گژھِ مےٚ اللہ تبارک و تعالیٰ خۄش۔ أسۍ سٲری چھِ بخوٗبی واقف امہِ کتھِ سۭتۍ کہِ اللہ تبارک و تعالیٰ چھُ گۄناہو سۭتۍ ناراض گژھان اور نیکیو سۭتۍ چھُ اللہ تبارک و تعالیٰ خۄش گژھان۔ گویا کہِ أسۍ چھِ گۄڈٕنیتھ یہِ سمجھنٕچ کوٗشِش کرٕنۍ کہِ نیکی کتھ ونو اور گۄناہ کتھ ونو۔ اگر اکھ انسان اللہ تبارک و تعالیٰ سُنٛد فرما بردار چھُ، اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن احکامن پٮ۪ٹھ پنُن اکھ انسان عمل پیرا چھُ بنیومُت، یا نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن مبارک سُنتن پٮ۪ٹھ چھُ پنٕنۍ زندگی بسر کران، یا أمۍ شخصن چھُ آسان پننہِ زندگی منٛز شریعت دٲخل کوٚرمُت، یہِ چھُ آسان شریعت مطابق پنٕنۍ زندگی گُزاران۔ گویا کہِ یُس یہِ انسان چھُ، أمۍ سٕنٛز یۄس تہِ کٲم آسہِ، سۄ آسہِ نہٕ خلافت شریعت بالکل تہِ کِہیٖنۍ۔ کیازِ یۄس تہِ یہِ کٲم چھِ کران، سۄ چھِ شریعت کٮ۪ن حدوٗدن اندر۔ اور یۄس تہِ کٲم شریعت کٮ۪ن حدوٗدن اندر چھِ آسان، سۄ چھِ آسان میانیو بھائیو نیکی ہٕنٛز کٲم، سۄ آسہِ نہٕ گۄنہٕچ کٲم بالکل تہِ کِہیٖنۍ۔ اتھ برعکس چھُ بیٛاکھ اکھ شخص، یُس زن اللہ تبارک و تعالیٰ سُنٛد نافرمان چھُ، اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن احکامن پٮ۪ٹھ چھُ بغاوت کران، یا نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن حُکمن پٮ۪ٹھ چھُ بغاوت کران۔ نبی پاک صلی اللہ علیہ وسلمو یِتھ کٔنۍ زندگی گُزارنُک طریٖقہٕ ہیٚچھنٲے، تِتھ کٔنۍ چھُنہٕ پنٕنۍ زندگی گُزاران بالکل تہِ کِہیٖنۍ۔ سُہ انسان چھُ پننہِ زندگی منٛز پنٕنۍ منمانی چلاوان۔ یہِ تٔمِس پانس باسان چھُ فلٲنی کامہِ منٛز چھُ مےٚ فٲیدٕ، چنانچہ اگر سۄ کٲم حرامٕچ تہِ آسہِ، مگر یہِ انسان چھُنہٕ اتٮ۪س یہِ سونٛچان کہِ یہِ کٲم یۄس چھِ، یہِ چھِ حرامٕچ، مگر یہِ چھُ اتٮ۪س یی سونٛچان کہِ امہِ کامہِ سۭتۍ چھُ مےٚ وٕنکیٚس فٲیدٕ واتن وول، اور یہِ چھُ اتھ حلال سمجھِتھ یہِ کٲم نِباوان۔ میانیو بھائیو، أسۍ چھِ یہِ سٲری زانان کہِ ہر کُنہِ چیٖزس اندر چھُ پنُن اکھ تٲثیٖر آسان۔ مثال کے طور پر، نارس چھُ پنُن تٲثیٖر، آبس چھُ پنُن تٲثیٖر، روشنی چھِ پنٕنۍ تٲثیٖر، انہِ گٹہِ چھِ پنُن تٲثیٖر۔ یِتھے کٔنۍ چھِ گۄنہن پنٕنۍ اثرات اور نیکین چھِ پنٕنۍ اثرات۔ اکھ شخص یُس زن نیکوکار انسان چھُ آسان، أمۍ سٕنٛز زندگی منٛز کیٛاہ اثر چھُ پٮ۪وان نیکین ہُنٛد؟ گۄڈٕنِچی کتھ، اللہ تبارک و تعالیٰ چھُ آسان ہر ساتہٕ أمِس رٲضی، أمِس چھُ آسان اللہ تبارک و تعالیٰ ہر ساتہٕ خۄش۔ دوٚیِم کتھ، یُس یہِ نیکوکار انسان چھُ آسان، أمۍ سٕنٛز زندگی منٛز چھِ برکت یِوان۔ ترٛیٚیِم کتھ، یُس یہِ نیکوکار انسان چھُ آسان، اللہ تبارک و تعالیٰ چھُ ہر کُنہِ مٲدانس منٛز أمِس کامیاب تہٕ کامران کران۔ ژوٗرِم کتھ، یُس یہِ نیکوکار انسان چھُ آسان، اللہ تبارک و تعالیٰ چھُ أمۍ سٕنٛدِس دِلس منٛز سکوٗن عطا کران، یہِ چھُ سکوٗن سان پنٕنۍ زندگی بسر کران۔ اور پوٗنٛژِم کتھ، یُس یہِ نیکوکار انسان چھُ آسان، یہِ چھُ پننیو اعمالو سۭتۍ، پننیو نیک اعمالو سۭتۍ پنُن مستحق بناوان جنتُک۔ اتھ برعکس، اگر کانٛہہ گۄناہ گار شخص چھُ آسان، أمۍ سٕنٛز زندگی منٛز کیٛاہ اثر چھُ پٮ۪وان گۄنہُک؟ گۄڈٕنِچ کتھ، أمِس شخصس چھُ آسان اللہ تبارک و تعالیٰ ناراض۔ دوٚیِم کتھ، یُس یہِ شخص چھُ آسان، گۄناہ گار چھُ آسان، اللہ تبارک و تعالیٰ سٕنٛز بغاوت چھُ آسان کران، أمِس چھُ اللہ تبارک و تعالیٰ ہر کُنہِ فیٖلڈس منٛز ناکام کران۔ اور ترٛیٚیِم کتھ، یُس یہِ شخص چھُ آسان، یہِ چھُ پننیو بد اعمالو سۭتۍ، پننیو بدفعلیو سۭتۍ پنُن مستحق بناوان جہنمُک۔ یہِ چھُ پنُن مستحق بناوان جہنمُک۔ اور یُس یہِ گۄناہ گار شخص چھُ آسان، أمۍ سٕنٛدِس دِلس منٛز چھُ اللہ تبارک و تعالیٰ سکوٗن چھینان اور پریشٲنی تہٕ مُصیٖبت چھُس دٲخل کران۔ أمِس شخصس چھُ آسان ہر ساتہٕ گۄناہن، یِمن پریشٲنین ہُنٛد پریشٲنی ہُنٛد سامنہٕ کرُن۔ میانیو بھائیو، اگر اکھ انسان گۄناہ کرنس منٛز کامیاب چھُ گژھان، أمِس چھِ آسان تمام تِم فیسلٹی اویلیبل، ییٚمہِ سۭتۍ یہِ گۄناہ ہیٚکہِ کٔرِتھ، ییٚمہِ سۭتۍ یہِ اللہ تبارک و تعالیٰ سٕنٛز بغاوت ہیٚکہِ کٔرِتھ۔ مگر یُتھُے یہِ گۄناہ انجام چھُ دِوان، یُتھُے یہِ اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی چھُ کران، أمۍ سُنٛد دِل چھُ آسان اَمہِ پتہٕ پریشان گوٚمُت۔ وجہ کیٛاہ چھُ؟ أمۍ سٕنٛدِس دِلس منٛز چھُ اَمہِ گۄنہُک اثر پٮ۪وان۔ شیطان سٕنٛز کوٗشِش چھِ کہِ بہٕ کِتھ کٲٹھۍ کرن اکھ انسان گمراہ، بہٕ کِتھ کٲٹھۍ ڈالن اکھ انسان اللہ تبارک و تعالیٰ سٕنٛدِس راستس پٮ۪ٹھ، سُہ کِتھ کٲٹھۍ کرن بہٕ اللہ تبارک و تعالیٰ ہس نِش دوٗر۔ اور یُس یہِ شیطان چھُ آسان، یہِ چھُ أمِس شخصس واریاہ زیادٕ وسواس تراوان دِلس منٛز، واریاہ زیادٕ خیالات تراوان۔ کیازِ؟ یُس یہِ انسان چھُ، یہِ گوٚژھ اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی کرُن، یہِ گوٚژھ اللہ تبارک و تعالیٰ سٕنٛز بغاوت کرُن۔ أمِس چھُ بعض دفعہ شیطان دِلس منٛز یہِ خیال تراوان کہِ سوسایٹی منٛز چھُ عام، کامنلی یہِ گۄناہ یوٗز گژھان، اور اگر ژٕ یہِ گۄناہ، فلٲنی گۄناہ کرکھ، ژےٚ اَمہِ سۭتۍ پیٚیی نہٕ بالکل تہِ فرق کٕہٕنۍ۔ نتہٕ ترٛایس یہِ دِلس منٛز خیال کہِ آز کل چھِ واریاہ زیادٕ بے پردگی واریاہ زیادٕ عام گٔمٕژ، اور چانٮ۪ن نظرن ہٕنٛز حفاظت ہیٚکہِ نہٕ بالکل تہِ گٔژھِتھ کِہیٖنۍ، ژٕ ہیٚککھ نہٕ گۄناہو نِش بالکل بٔچِتھ کِہیٖنۍ۔ میانیو بھائیو، اَمہِ کھۄتہٕ واریاہ زیادٕ چھِ وسوسات یہِ شیطان أمۍ سٕنٛدِس دِلس منٛز تراوان۔ اور یُس یہِ شخص چھُ آسان، یہِ چھِ یِم سٲری وسوسات ییٚمِس یِم شیطان تراوان چھِ، یہِ چھِ یِمن سارنٕے آسان ایزی نِوان اور یہِ چھُ آسان یہِ گۄناہ انجام دِوان۔ یہِ چھُ آسان اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی کران۔ اور اکھ وقت چھُ واتان، أمِس شخصس چھِ یِمن گۄناہن ہٕنٛز لت لگان، أمِس شخصس چھِ یِمن گۄناہن ہٕنٛز عادت لگان۔ اور وجہ کیٛاہ چھُ؟ برونٛٹھ کیٛاہ چھُ رِزلٹ نیران؟ کہِ یُس یہِ شخص چھُ آسان، یہِ چھُ فاسق بنان۔ اور یُس یہِ شخص فاسق چھُ بنان، أمِس چھُنہٕ پتہٕ گۄناہ بالکل تہِ گۄناہ باسان بالکل تہِ کِہیٖنۍ۔ یہِ چھُ یِہوٚے سمجھان کہِ زن تہِ اوس مےٚ پٮ۪ٹھ کانٛہہ مو یا مٔچھ بِہِتھ اور مےٚ ہٹٲو سۄ اور سۄ وُڈے۔ یہِ چھُ یِہوٚے تشبیہ دِوان گۄناہس۔ اتھ برعکس چھُ بیٛاکھ اکھ نیکوکار انسان، یہِ کِتھ کٲٹھۍ چھُ پنٕنۍ زندگی بسر کران؟ اللہ تبارک و تعالیٰ سٕنٛز حُکمن چھُ آسان عمل پیرا بنیومُت۔ اور اگر أمِس شخصس کُنہِ ساتہٕ اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی چھِ کران، اگر یہِ کُنہِ ساتہٕ شخص اللہ تبارک و تعالیٰ سٕنٛز بغاوت چھُ کران، أمِس چھُ باسان أمِس شخصس کہِ زن تہِ اوٚنُکھ اکھ پہاڑ اور مےٚ تھوٚوُکھ سُہ کلس پٮ۪ٹھ۔ میانیو بھائیو، اللہ تبارک و تعالیٰ ہن کٔرِنۍ أسۍ یِمو گۄناہو نِش سارنٕے حفاظت اور أسۍ دِیِن پزِ دِل سان توبہٕ کرنُک توفیق۔ وما توفیقی الا باللہ۔